سَتٲجِس منٛز یُس لیٖڈَر اَسہِ اوس مرحوٗم شیخ محمد عبدُاللہ صٲبُن، تٔمۍ کوٚر تَمہِ ساتہٕ ہِندُستانَس سۭتۍ اَکھ علاق مہاراجَس سۭتۍ رٔلِتھ. صحیح چھا غلط چھا پوٚز چھُ بایا یِہوٚے، اَسہِ چھُ دِلہِ سۭتی واسطہٕ، وٕچھ أسۍ کوتاہ کَرو، أسۍ ہٮ۪موا دِلہِ پنٛنٮ۪ن چَندو خٲطرٕ کِنہٕ أسۍ ہٮ۪مو دِلہِ تُہنٛدیو مسلو خٲطرٕ. اپنی پارٹی چھِ برونٛٹھ کُن آمٕژ کہِ أسۍ پُروِکار پُرعزت زندگی گژھِ سانٮ۪ن نوجوانن مِلٕنۍ، سانٮ۪ن بُزرگن مِلٕنۍ، اَسہِ سارنٕے مِلٕنۍ. ہِندُستان کِس آیٖنَس منٛز یِم اَسہِ حق چھِ أسۍ ہٮ۪مو سٲری، أسۍ لَڑو تِمو حقو خٲطرٕ. بہٕ وَنو نہٕ تۄہہِ بہٕ لَڑٕ سیلٕف روٗل خٲطرٕ، بہٕ وَنو نہٕ تۄہہِ بہٕ لَڑٕ آٹونمی خٲطرٕ، کیٛازِ سُہ اوس ڈوم، سُہ اوس دھوکہٕ، تَتھ منٛز اوس نہٕ صداقت کِہیٖنۍ. کیٛازِ یُس چیٖز نہٕ پوٚزٕے آسہِ سُہ چھُنہٕ زانٛہہ حٲصِل گژھان، تہِ گوٚو نہٕ حٲصِل کینٛہہ. زٕ ساس کُنوُہَس منٛز بہٕ کیٛاہ وَنہٕ تۄہہِ، مےٚ تہِ دیُت ساتھ نیشنَل کانفرنسَس، کیٛازِکہِ نیشنَل کانفرنسَن ووٚن تَمہِ ساتَن اَسہِ دِیِو ووٹ، أسۍ گژھو پارلِمٮ۪نٛٹَس منٛز، أسۍ بَچاوو 370. اَسہِ دیُت نہ ووٹ، مےٚ دیُت ووٹ. مےٚ چھَنہٕ پَتہ تۄہہِ آسیو تَمہِ ساتہٕ پی ڈی پی یَس دیُتمُت، أسۍ ٲسۍ پی ڈی پی منٛز، أسۍ ٲسۍ نہٕ تَمہِ ساتہٕ پی ڈی پی یَس منٛز کینٛہہ. بہٕ اوسُس کوٚرمُت میانہِ کانسٹِچُوَنسی دیُت ووٹ، اَسہِ دِتۍ شاید 170 ووٹ ٹوٹَل سانہِ کانسٹِچُوَنسی منٛز تَمہِ دۄہ پی ڈی پی یَس، اَسہِ دِتۍ نیشنَل کانفرنسَس. مگر آز چھُس بہٕ نیشنَل کانفرنس سوال کَران، ترٛےٚ ایم پی ٲسۍ تُہُنٛد، تۄہہِ کیٛاہ کوٚروُ؟ تُہۍ نے کَتھ تہِ کٔرٕو تَمہِ دۄہ، بَچاونٕچ گٔیے دوٗر کَتھا. بٔلکہِ تُہۍ پَتہٕ رَلیو، تُہۍ گوٚو عدالتَس منٛز، یہِ اوس عدالتی مَسلہٕ، یہِ اوس سیٲسی مَسلہٕ. تُہۍ بَنوو پَگڑ، سُہ بَنوو اَمہِ موٗجوٗب کہِ پانہٕ ؤنۍ مہ کَرو پام پام، ہُمۍ ترٛوو ہُمۍ سٕنٛدِس پھَکَس پٮ۪ٹھ وورُن، ہُم ترٛوو ہُمۍ سٕنٛدِس پھَکَس پٮ۪ٹھ وورُن. اَسہِ کیٛاہ دِتُکھ؟ یِمَن اوس اِقتدار اَسہِ تَمہِ ساتَن یہِ کہِ یِم چھِ ڈی ڈی سی مٮ۪مبَر بَناوٕنۍ، یِم تہِ گٔژھۍ کٔشیٖر آسٕنۍ. اَتھ تہِ اوسُکھ نہٕ غرض کینٛہہ، عام اِنسان گوٚژھ پَنُن. تَمہِ ساتَن اللہ تعالیٰ ہَن فضل، عام لُکھ تہِ آیہِ برونٛٹھ کُن. مےٚ چھَنہٕ پَتہ سیاست کیٛاہ چھِ کیٛاہ نہٕ چھِ، کیٛازِ بہٕ چھُس نہٕ سیاست دان، بہٕ چھُس اَکھ عام اِنسان اَکھ تۄہہِ ہیوٗ، نہ چھُم سٮ۪ٹھاہ بوٚڑ سیاست تَگان. مگر اَکھ چیٖز چھُم احساس کہِ لُکَن گوٚژھ آرام واتُن. سون مقصد آسہِ اَکُے، لُکَن دِمو آرام، لُکَن گٔژھ نہٕ ذہنی پریشٲنی آسٕنۍ. نوجوان میون گوٚژھ نہٕ، أمِس گٔژھ نہٕ تھپ تھپ آسٕنۍ کینٛہہ. وٕنکٮ۪نَس تہِ وٕنہِ تہِ تھپ تھپ أمِس. 7 جنؤری یہِ بنٛد، 15 اگست یہِ بنٛد، کٲنٛسہِ دِلہِ پٮ۪ٹھ یور یُن أمِس دِوان بنٛد کٔرِتھ. اگر رَژھا اَکھ زیادٕ آسٮ۪س سونَے تہٕ رسول اللہ ریش آسٮ۪س زیوٗٹھ پانَس، ؤلِو أنۍ اوٚن تُلِتھ أمِس آسہِ، کیٛازِ أمِس چھُ ریش، یہِ چھُ اَسہِ سُنت پالان. بہٕ کَرٕ اَکُے وعدٕ پنٛنٮ۪ن تۄہہِ سارنٕے، تُہۍ چھُو آز، تُہۍ او یَتھ جَمعس منٛز، تُہۍ چھُو سٲنۍ سٔفیٖر، تُہۍ چھُو سٲنۍ ہمدرد، تُہۍ چھُو سٲنۍ رِپرٛزنٹیٹِو، تُہۍ چھُو سٲنۍ نُمایِنٛدٕ. لُکَن کٔرۍزیو وعدٕ، شرمنٛد گٔژھِو نہٕ الطاف بُخاری نہِ سۭتۍ کینٛہہ. بہٕ نہٕ وَنو نہٕ تِم شال تارَکھ کینٛہہ یِم نہٕ ہٮ۪کہٕ گٔژھِتھ کینٛہہ، مگر اِنشاء اللہ عزت کَرو پُروِکار، عزت گژھِ مِلُن، ڈٮ۪ولَپمٮ۪نٛٹ گژھِ مِلُن، کَرَپشَن گژھِ نہٕ آسُن. اگر بیٚیہِ جِہاد آز کَرُن چھُ، آز چھُ جِہاد کَرُن، یہِ نیشنَل کانفرنس یُس 7 پٮ۪ٹھ اَسہِ کَلَس کھٔژمٕژ چھِ، یہِ چھِ اَسہِ پنٛنیو شانو پٮ۪ٹھ والٕنۍ. بہٕ چھُس آز چوٗنٛکہِ تُہۍ چھُو حضرت بَلٕکۍ، أسۍ چھِ سٲرٕے جموں کشمیٖر حضرت بَل تور تَتھ درگاہَس پٮ۪ٹھ یِوان. سُہ چھِ تِژھ مُقدس جاے کہِ مےٚ چھُ باسان ناو ہٮ۪نَس تہِ ما ہٮ۪مہو أسۍ بَدَل پٲٹھۍ ناو. اِنسان سونٛچان دۄیہِ پھِرِ کہِ مےٚ چھا وُزوٗ، بہٕ ہٮ۪مہٕ حضرت بَلُک ناو. یہِ گوٚو علاقُک ناو، آستانٕچ چھَنہٕ کَتھٕے. دۄہ اللہ تعالیٰ بوزِ، تَتی پٮ۪ٹھ گژھِ یہِ، کیٛازِکہِ اَمہِ نیشنَل کانفرنسَن گٔے أسۍ خراب. یِہوٚے نیشنَل کانفرنس آز بیٚیہِ درٛامٕژ، آز اَسہِ وَنان أسۍ کَرو، تُہۍ کیوں کٔرِو، تُہۍ اَسہِ دِژٕو 3 مٮ۪مبَرَے تُہی ٲسِو، پوٚرو کیوں؟ آز کَمہِ بُتھِ یِیِو تُہۍ اَسہِ نِش، تُہۍ چھُو بیٚیہِ وَنان اَسہِ دِیِو ووٹ؟ تُہۍ کَمہِ سینٹِمٮ۪نٛٹٕکۍ مٲلِک چھُو؟ یا سانٮ۪ن 2,50,000 بَچَن ہٕنٛدۍ مارنٕکۍ مٲلِک چھُو تُہۍ؟ یہِ فاروق صٲب اوس وٕنہِ وَنان، یہِ اوس کَتھٕ وَنان، مےٚ دوٚپ شُکُر خۄدایَس کُن، آز چھُ اَسہِ توٚرمُت فِکرِ یِمو دیُت اَسہِ کوٹا، یِمو دیُت اَسہِ ٹاسک فورس، ہُم دِتۍ اَسہِ پیلٹ گَن. مگر ییٚمہِ دۄہ یِمن چھُ اِقتدارَس پانَس پانہٕ ؤنۍ خطرٕ باسان، یِم چھُ دۄنوَے گَرٕ رَلان. یِم زٕ گَرٕ رَلَن یا یِم زٕ گَرٕ الگ الگ آسَن، اَسہِ جموں کشمیٖر کٮ۪ن لُکَن چھُ قصد کَرُن
कि ये इनको उखाड़ के फेंक देंगे, इन्होंने हमें धोखा दिया है। अगर धोखा किसी ने दिया है जम्मू कश्मीर के लोगों को, हमें शायद दिल्ली ने धोखा नहीं दिया, हमें धोखा अगर दिया अपने लीडरों ने दिया, चाहे वो नेशनल कॉन्फ्रेंस वाले थे या उनके बाद पीडीपी वाले थे।